السلام علیکم دوستو، کیٛاہ حال چال چھُ تۄہہِ؟ اُمید چھِ تُہۍ سٲری ٹھیٖک، اَصٕل پٲٹھۍ ٲسِو۔ دوستو، خٲر مقدم چھُ تۄہہِ یَتھ گۄڈٕنِکِس سٲنِس ولاگَس منٛز، یُس سانٛگَس رِلیٹِڈ یِنہٕ وول چھُ۔ آز درٛاے أسۍ پَنُن گۄڈٕنیُک سانٛگ رِکارڈ کرنہٕ خٲطرٕ۔ أسۍ درٛاے وٕنکیٚس گَرِ سٹوڈیو سانٛگ رِکارڈ کرنہٕ خٲطرٕ۔ دوستو، اُمید چھےٚ تُہۍ کٔرِو سٲری اَسہِ اَصٕل پٲٹھۍ سپورٹ، کیٛازِکہِ اَسہِ چھِ گۄڈَے یَتھ گۄڈٕنِکہِ لَٹہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یُن۔ اگر کُنہِ جایہِ آسہِ غلطی تہِ گژھِ، اَسہِ چھِنہٕ تیٖژاہ ایٚکٕسپیٖریَنس وٕنہِ کِہیٖنۍ۔ اُمید چھےٚ تُہۍ کٔرِو سٲری سپورٹ۔ دوستو، تۄہہِ وَنو بہٕ اَکہِ پھِرِ، أسۍ چھِ یَتھ سانٛگَس منٛز چھِ زٕ سِنٛگَر یِنہٕ وٲلۍ۔ مےٚ سۭتۍ چھُ واصف بھائی، واصف احمد پرے، بیٚیہِ چھُس بہٕ شبیٖر، تُہُنٛد دوس۔ دوستو، پرٛژھو أسۍ واصف بھایَس، یِمَن کیٛاہ فیٖل چھِ وٕنکیٚس، کیٛازِ گۄڈٕنیُک سانٛگ چھُ یِنہٕ وول۔ پَتہ چھےٚ سارنٕے آسان، ہر کانٛہہ یوٗٹیوٗبَر زانہِ سُہ، یُس گۄڈٕ گۄڈٕ یِوان چھُ ویٖڈیوَس پٮ۪ٹھ، تٔمِس آسہِ پَتہ کیٛاہ کیٛاہ فیٖل چھُ گۄڈٕ گۄڈٕ گژھان۔ اس لیے أسۍ تہِ پرٛژھو وٕنکیٚس، زانو واصف بھایَس نِش کیٛاہ فیٖل چھُ تۄہہِ۔ واصف بھائی، السلام علیکم۔ السلام علیکم۔ ٹھیٖک چھِو، اَصٕل پٲٹھۍ؟ شُکُر اللہ تعالیٰ۔ گۄڈٕنیُک سانٛگ چھُ اِنشاء اللہ یِنہٕ وول۔ نٔروَس ما چھُو زیادٕ نٔروَس؟ نہ، نٔروَس چھُنہٕ کینٛہہ تہٕ، بٹ اچھا۔ یِمن خٲطرٕ چھِ یِہوٚے گُزٲرِش، یِم کَرَن سپورٹ سۭتۍ سۭتۍ۔ بے شک، یہِ چھُس بہٕ تہِ وَنان یِمَن، سپورٹ کٔرۍزیو اَسہِ۔ تۄہہِ چھُو رِکویسٹ بیٚیہِ اَکہِ پھِرِ کَران أسۍ، واصف بھائی تہِ بہٕ تہِ، اَسہِ کٔرِو یوٗت تیوٗت سپورٹ، کیٛازِ یوٗتاہ تُہۍ سپورٹ کٔرِو، تیوٗتاہ پَکو أسۍ برونٛہہ، تیوٗتاہ۔ بے شک۔ اس لیے تُہٕنٛدِس سپورٹَس پٮ۪ٹھ چھُ ڈِپٮ۪نٛڈ کَران، یوٗتاہ تُہۍ سپورٹ کٔرِو، اِنشاء اللہ یِن برونٛہہ کُنَتھ اَمہِ نِش اَصٕل اَصٕل تہِ سانٛگ، بیٚیہِ یِن اِنشاء اللہ وِلاگ تہِ وۄنۍ أزکہِ پٮ۪ٹھ سانٛگَس رِلیٹِڈ کَنٹِنیوٗ۔ باقٕے روٗزِو وِلاگَس منٛز تُہۍ کَنٹِنیوٗ، وٕچھو برونٛہہ کُن کیٛاہ سَپدِ، تہِ تہِ ہاوو تۄہہِ۔ دوستو، برونٛہہ پَکَن برونٛہہ، گۄڈٕ کھٮ۪مو أسۍ کینٛژھا ییٚتنَس۔ اینرجی چھِ ضروٗری، اینرجی ییٚلہِ آسہِ، تیٚلہِ ہٮ۪کو تَتہِ کینٛہہ کٔرِتھ أسۍ۔ گۄڈٕ کھٮ۪مو أسۍ کینٛژھا، ٹھیٖک چھا؟ ؤلِو تیٚلہِ، گۄڈٕ کھٮ۪مو أسۍ کینٛژھا۔ اچھا، بشملا جی۔ کیٛاہ واسو؟ تۄہہِ وٕچھِو سون ڈرایور یِتھ پٲٹھۍ منٛدچھان بِچار۔ منٛدچھِ ما، وۄنۍ کیٛاہ چھُ کَرُن؟ ہاں؟ ریڈی گٔے ژےٚ؟ دوستو، لٔگۍ أسۍ سٹوڈیوَس نزدیٖک واتنہِ، وٕنکیٚس چھِ أسۍ پَکان برابر بیمنا باے پاس۔ وۄنۍ لَگہِ اَسہِ کَمٕے ٹایم سٹوڈیوَس تامَتھ۔ یوٗتاہ یوٗتاہ أسۍ نزدیٖک چھِ واتان، تیوٗتاہ چھِ أسۍ گژھان نٔروَس گژھان زیادٕ۔ واصف بھائی، نٔروَس ما گوٚوُکھ ژٕ؟ نہ، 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 یہِ خۄش چھُکھا؟ گژھان، بس۔ ژٕ چھُکھ خۄش؟ الحمدللہ۔ خۄش چھُکھا؟ بہٕ کر واتُن نہ؟ آ، اُمید چھَس پنٛنِس پانَس چھُ پنٛنہِ طرفہٕ واریاہ بیسٹ۔ تَمہِ پَتہٕ چھُ تۄہہِ تام سورُے، تُہۍ کوٗتاہ سپورٹ کٔرِو۔ اُمید چھےٚ تۄہہِ پٮ۪ٹھ تہِ، تُہۍ کٔرِو اَصٕل سپورٹ۔ کیٛاہ أسۍ چھِ گۄڈٕنِچ لَٹہِ یَتھ فیٖلڈَس منٛز آمٕتۍ، باقٕے روٗزِو ولاگَس منٛز۔ یہِ گوٚو اَسہِ عمر صٲب، یہِ چھُ اَسہِ ڈرایور سۭتۍ۔ عمر صٲب، ٹھیٖک چھُوا؟ کَتھ کَر حظ، ہے، ملال چھا کینٛہہ؟ آ، مَزٕ چھُ۔ گرم چھُ حظ صحیح؟ سو فاینٔلی دوستو، وٲتۍ أسۍ سٹوڈیوَس منٛز۔ نیٚبرٕ ہیوٚک نہٕ زیادٕ ہٲوِتھ کِہیٖنۍ، کیٛازِ چھُ لاک ڈاوُن چَلان، آز چھُ کووِڈ، تَمہِ موٗجوٗب ہیوٚک نہٕ اَسہِ نیٚبرٕ زیادٕ ہٲوِتھ کِہیٖنۍ۔ فی الحال وٲتۍ أسۍ سٹوڈیو، وۄنۍ نِمو فی الحال گۄڈٕ أسۍ ڈیمو، روٗزِو بٔنِتھ تُہۍ تہِ ولاگَس منٛز، برونٛہہ کُن کیٛاہ سَپدِ۔ دوستو، دیُت اَسہِ ڈیمو فی الحال، نٔروَس ٲسۍ زیادٕ پَہَن، مگر وۄنۍ چھِ اَصٕل فیٖل کَران۔ وۄنۍ وٕچھو، فی الحال چھِ یِم أنٛدرٕ کٲم کَران۔ تہٕ فی الحال دیُت اَسہِ ڈیمو، روٗزِو تُہۍ تہِ بٔنِتھ ویٖڈیوَس منٛز۔ وۄنۍ چھِ اَسہِ فاینَل دیُن۔ تَمہِ پَتہٕ نیرو أسۍ گَرٕ۔ دوستو، وِش اَس بیسٹ لک۔ تو یہ بھائی صاحب ابھی اندر سے ڈیمو دے کے نکلے ہیں، اب فائنل کی تیاری کرتے ہوئے ابھی اندر بیٹھے ہوئے ہیں۔ یہ دونوں گانے کے لیے تیار ہیں یہاں پر، اس وقت بہت نروس فیل کرتے ہوئے۔ پہلا ٹیک آپ کا ہے۔ سو دوستو، فاینٔلی کوٚر اَسہِ رِکارڈ۔ ریکارڈ گوٚو زبردست، سانگ گوٚو زبردست۔ باقٕے چھُ وۄنۍ تۄہہِ تامَتھ، تُہۍ کیُتھ سپورٹ کٔرِو۔ تہٕ فی الحال نیرو أسۍ گَرٕ کُنَتھ، کیٛازِ وِلاگ گوٚو زیادٕ بوٚڑ، وِلاگ تہِ کَرو وۄنۍ ییٚتھی اینڈ۔ بِہِو خۄدایَس حوالہٕ، توٚتام خۄدا حافظ۔